کیٛازِ سۄچھ کرٛال صٲب فرماوان، حال لچھِ نایو، سۄچھ کرٛالن ووٚننَے۔ لچھن ناون منٛز چھُ، مگر چھُ خۄدہٕے۔ چھُ خۄدٕے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ساروِیو برونٛٹھ پرو أسۍ درود شریف، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ از کوٚر اَسہِ بیٚیہِ اکھ مُلاقات فقیٖر غلام محی الدین صٲبَس سۭتۍ۔ أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار أہٕنٛدۍ، یِمو کوٚڑُکھ سانہِ خٲطرٕ بیٚیہِ از ٹایم تہٕ دِتُکھ اَسہِ یہِ مُلاقات۔ فقیٖر غلام محی الدین صٲبَن چھِ واریاہ کلام لیکھمٕتۍ، 400 پلس کلام چھِکھ یِمو لیکھمٕتۍ، یَتھ منٛز أہٕنٛز گۄڈٕنِچ کِتاب چھِ عشق تہٕ مُشک۔ یہِ چھِ أہٕنٛز گۄڈٕنِچ کِتاب حظ۔ تہٕ اَمہِ پَتہٕ چھِ یِمو بیٛاکھ اَکھ کِتاب، یَتھ ناو چھِ طبِ عشق۔ اَتھ منٛز تہِ چھِ واریاہ کلام۔ تہٕ گۄڈٕنِچ کِتاب چھِ یہِ عشق تہٕ مُشک۔ تہٕ اَمہِ پَتہٕ چھِ أہٕنٛز بیٛاکھ اَکھ کِتاب، یَتھ چھِ ناو شمع پوٗپر۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ حضرت، تُہُنٛد اکھ کلام چھُ وٕنکیٚنَس سوشل میٖڈیاہَس پٮ۪ٹھ وایرل، فیس بُکَس تہٕ یوٗٹیوٗبَس پٮ۪ٹھ۔ وَن کَس بہٕ دیوانہٕ گٔیَس، زِندَے مَیَس مَیَس۔ اَتھ کٔرۍتو اَسہِ تھوڑا وضاحت جناب۔ عشقٕنۍ حالے پیٚیَس تہٕ زِندَے مَیَس مَیَس۔ بِلکُل۔ یہِ چھُ موتُ قبل الموتُ۔ مَر مَرنہٕ برونٛٹھ، پَتہٕ مَرَکھ نہٕ ژٕ زانٛہہ۔ اہن حظ۔ أمِس چھُ زِندَے مَرُن۔ زِندَے چھُ۔ مگر عشقہٕ سۭتۍ۔ عشقہٕ سۭتۍ۔ عشقٕچہِ مایہِ چھُ أمِس مَرُن۔ بِلکُل۔ أمِس چھُ أتھۍ پٮ۪ٹھ گژھُن، أمِس چھُ پَتہٕ مٔرِتھ گژھُن بیٚیہِ زِندٕ۔ بِلکُل۔ أمِس چھُ مٔرِتھ گژھُن بیٚیہِ زِندٕ۔ بیٚیہِ زِندٕ۔ أمِس چھُ یہِ حال بَنان، یہِ چھُ مَران، اہن حظ۔ پَتہٕ چھُ یہِ بیٚیہِ زِندٕ گژھان۔ ٹھیٖک۔ تہٕ یہِ چھُ أتھۍ پٮ۪ٹھ یہِ بٲتھ آمُت کرنہٕ۔ أتھی پٮ۪ٹھ۔ اَتی پٮ۪ٹھ چھُ یہِ شروٗع گوٚمُت۔ بِلکُل۔ ییٚمہِ ساتہٕ یہِ موٗد اَتھ منٛز، اہن حظ۔ پَتہٕ چھُ یہِ بیٚیہِ گژھان زِندٕ۔ ٹھیٖک۔ یہِ چھُ موتُ قبل الموتُ۔ یہِ چھُ اَتنُکُے مُکان ہاوان یہِ۔ بِلکُل۔ یہِ چھِ اَمچی غزل۔ اَمچی چھِ یہِ۔ آ، یہِ چھِ یِہوٚے غزل۔ ٹھیٖک۔ حضرت، تۄہہِ چھُو 400 پلس کلام پنٕنۍ لیکھمٕتۍ حظ۔ حضرت، یِم کلام، یہِ کِتاب اگر کانٛسہِ ضوٚرتھ آسہِ، سُہ کتہِ ہیٚکہِ یہِ نِتھ؟ یِم چھِ اور تہِ اَسہِ اکیڈمی وکیڈمی منٛز واریاہن جاین چھِ یِم۔ چھِ ترٛٮ۪نوَے کِتابہٕ۔ آ۔ عشق تہٕ مُشک تہِ۔ آ۔ عشق مُشک تہِ میلہِ یِمن۔ اہن حظ۔ طبِ عشق تہِ میلہِ، شمع پونپُر تہِ میلہِ۔ شمع پونپُر۔ آ، یِم ہٮ۪کن مےٚ نِش تہِ یِتھ، ییٚتہِ تہِ ہٮ۪کن یِم عادل صٲبس سۭتۍ رٲبطہٕ کٔرِتھ، یِمن ہٮ۪کن یِم کِتاب میلِتھ۔ تہٕ نمبرس پٮ۪ٹھ اگر کال کانٛہہ کرِ، تِمن آسہِ ضوٚرتھ یہِ تہٕ۔ یکدم ہٮ۪کن تِم یِتھ تہٕ نِتھ۔ تِم ہٮ۪کن نِتھ۔ تِم ہٮ۪کن نِتھ۔ بِلکُل۔ حضرت، اَمہِ پتہٕ چھِ بیٚیہِ اکھ کلام یُس سوشل میٖڈیاہس پٮ۪ٹھ چھُ وٕنکیٚنس چلان۔ واریاہ اصل کلام چھُ، واریاہ بوزن وٲلۍ چھِ تِم تہِ یِم ژھانڈان چھِ اَمیُک، یہِ کٔمۍ چھُ لیوٚکھمُت تہٕ أسۍ کرو مُلاقات۔ اَتھ کٔرۍتو اَتھ شعرس اَسہِ وضاحت۔ یہِ کلام چھُ، یہِ نہٕ زانہٕ ہا تی مےٚ زونُم راتھ کیُتھ۔ تاوَن دُنیا یاوَن سوران راتھ کیُتھ۔ اہن حظ۔ یہِ چھُ یِہوٚے کلام۔ اہن حظ۔ عاشقس چھِ کٲم راتھ کیُتھُے۔ اہن حظ۔ کیازِ راتہٕ مۄغل چھُ دۄہس شۄنٛگان۔ اہن حظ۔ یہِ چھُ پکھن منٛز کلہٕ ژھٕنان۔ اہن حظ۔ أمِس چھُ شام لٹہِ گاش یِوان۔ بِلکُل۔ شام لٹہِ چھُ یہِ نیران چکر کرنہِ۔ چکر کرنہِ۔ ہاں۔ بِلکُل۔ تہٕ توے چھُ یہِ مےٚ ووٚنمُت، دۄہس چھُ یہِ پننٮ۪ن حالن سۭتۍ، اہن حظ۔ چھُ أتھۍ أکسٕے حالس سۭتۍ، مگر شامس چھِ تارک چمکان۔ اہن حظ۔ شامس چھُ زوٗن تہِ چمکان۔ بِلکُل۔ یہِ چھُ اَمہِ کُے یہِ بٲتہٕ مِصر۔ راتھ کیُتھُے چھُ أمِس پنٕنۍ کٲم، کیازِ رہبر تہِ چھُ تھاوان کامہِ ہن راتھ کیُتھُے۔ راتھ کیُتھ، کیازِ راتھ چھِ سیاہ۔ یہِ سیاہ گژھِ پھۄلُن أمِس۔ ییٚمہِ ساتہٕ أمِس یہِ سیاہ پھۄلہِ، تہٕ اَدٕ چھِ أمِس گژھان کَتھ مُکمل۔ أمِس چھِ راتھ کیُتھُے کٲم۔ راتھ، أمِس چھُ خوٗنہِ جِگر زالُن، یہِ پَنُن خوٗن زالُن، یہِ چھُ أمِس راتھ کیُتھُے دَزان۔ أمِس چھِ محنت کَرٕنۍ راتھ کیُتھُے۔ رٲژ منٛزٕے چھُ یہِ سورُے کَڑان۔ شبسٕے منٛز چھُ أمِس سورُے نیران۔ بِلکُل۔ آ، یہِ چھُ یِتھَے پٲٹھۍ یہِ۔ یِتھُے پٲٹھۍ کلام۔ کلام، آ۔ رس رس دیُتھم گس، دیوان گوٚوسے تس۔ تہٕ اتھ تہِ کٔرۍتو تھوڑا وضاحت۔ ییٚلہِ اِنسان پکان چھُ، پکان چھُ زِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، أمِس فقیٖرس چھِ گسٲنہ تہِ لگان۔ ہاں؟ ییٚلہِ أمِس گس لگہِ، یہِ اتھ عشقس منٛز ڈُبہِ، ییٚلہِ یہِ اتھ عشقس منٛز ڈُبہِ، ادٕ گژھِ أمِس حال روشن۔ رسہٕ رسہٕ دیُتتھم گس، دیوانہٕ گوسے تس۔ یہِ چھُ أمِس اَمی سۭتۍ، یہِ چھُ اَمہِ کُے حال آسان۔ رسہٕ رسہِ چھُ اِنسان اَتھ مٔنزلَس منٛز پَکان۔ کیٛازِ ریٚے چھِ نا ژٕ وٕچھان، ریٚے چھِ سُہ بور تُلان، سُہ توٚملہٕ پھوٚل یا کانٛہہ، سۄ کۭتیٛاہَن جایَن چھُ ڈۄلہٕ گژھان۔ ہاں؟ یِتھَے پٲٹھۍ چھُ أمِس عاشقَس، أمِس چھُ آسان یار سُنٛد تمنا۔ ہاں؟ أمِس چھِ واریاہ باؤنڈری یِوان اَتھ منٛز۔ تہٕ ٲخری کار چھُ یہِ یارَس نِش واتان۔ واتان چھُ پَتہٕ یہِ۔ مگر سۄ دِل ییٚلہِ یہِ آسہِ، سۄ دِل گژھِ یہِ آسُن اَتھ منٛز۔ ہاں۔ حضرت، اَسہِ نِش اوس اَکھ سوال، أسۍ چھِ یَژھان تُہۍ کٔرۍتو اَسہِ تَتھ پٮ۪ٹھ زان۔ خاک، آب تہٕ نار تہٕ واو۔ اَتھ کٔرۍتو تھوڑا وضاحت۔ خاک، آب، نار، واو آو آدم بناونہٕ۔ اہن حض۔ یِم آیہِ أمِس ژور چیٖز رلاونہٕ۔ ٹھیٖک، ٹھیٖک۔ ہاں؟ پتہٕ اوس نہٕ یہِ دران کینٛہہ۔ بِلکُل۔ یہِ ٲس ؤسۍ یِوان پٮ۪وان۔ ؤسِتھ ٲس پٮ۪وان۔ یہِ اوس یِوان ؤسِتھ۔ پتہٕ آو أمِس نِش اکھ پوٗنٛژِم چیٖزا اکھ اَننہٕ، اہن۔ ییٚمہِ سۭتۍ یہِ دریاو۔ صحیح۔ ییٚمہِ سۭتۍ روحس تہِ قرار آو۔ آو۔ پتہٕ چھُ بیٛاکھ چیٖزا آو أمِس، شیٚیِم چیٖزا اکھ دِنہٕ، ییٚمہِ سۭتۍ أمِس زبان آیہِ۔ ٹھیٖک۔ کیٛاہ آیہِ؟ زبان۔ تہٕ گوٚو یہِ آدم کھڑا۔ بِلکُل۔ گوٚو یہِ آدم کھڑا۔ لٲگۍ أمۍ خۄداے سٕنٛدۍ تعریٖف کرٕنۍ۔ لٲگِن خۄداے سٕنٛدۍ تعریٖف کرٕنۍ۔ تہٕ یِہوٚے، یہِ چھِ یِہوٚے، یِتھَے پٲٹھۍ چھِ یہِ دٔلیٖل۔ یِتھَے پٲٹھۍ۔ آ، یِتھَے پٲٹھۍ چھِ دٔلیٖل۔ حضرت، کُنِر۔ یَتھ کُنِر وَنان چھِ، اَسہِ چھِ واریاہَن شعرَن منٛز تہِ بوٗزمُت کُنِر۔ یہِ کُنِر کیٛاہ چھُ؟ کُنِر چھُ اَکھ زانُن۔ اہن حض۔ تہٕ اَسہِ چھُنہٕ دٔگنیار بَنُن کینٛہہ۔ اوٚگنُے سپد تو دٔگنیار ترٛاوو کاوو لعنت اللہ۔ ییٚلہِ یہِ اَکھ بَنیٛاو، أمِس بَنیٛاو کُنٮ۪ر۔ وۄنۍ یَتھ کُن یہِ نظر چھُ ترٛاوان، أمِس چھُ اَتہِ تہِ یی یِوان اَتھِ، اَکوے۔ زٕ چھُس نہٕ گژھان کینٛہہ۔ کیٛازِ خۄدایَس وغٲر، خۄداے سُہ چھُ اَسہِ منٛگُن تہِ، خۄدایہِ چھُ بوٚڑ تہِ، خۄدایہِ چھُ تھوٚد تہِ، خۄدایہِ چھُ کُنِرَس منٛز تہِ۔ ہاں؟ کیٛازِ سۄچھ کرٛال صٲب فرماوان، ہا لَچھِ نایو، سۄچھ کرٛالَن ووٚن نَے۔ لَچھَن ناوَن منٛز چھُ، مگر چھُ خۄدہٕے۔ چھُ خۄدہٕے۔ یِہوٚے گوٚو کُنٮ۪ر، کُنُے زانُن۔ اَسہِ نِش نہ چھُ ہُے دُشمن، نہ چھُ ہُے دُشمن۔ اَسہِ چھُ زانُن، أسۍ چھِ سٲری پانہٕ ؤنۍ بٲے بٲے۔ ہاں؟ چاہے ہیٚنٛد چھُ، چاہے بَٹہٕ چھُ، چاہے مُسلمان چھُ، چھِ أسۍ بٲے بٲے۔ چاہے سِکھ چھِ، أسۍ چھِ بٲے بٲے۔ کیٛازِ اَسہِ چھِ موج تہِ کُنے، اَسہِ چھُ مول تہِ کُنے۔ اَسہِ چھُنہٕ تھاوُن ہُمۍ سُنٛد ضِد، ییٚمہِ سُنٛد ضِد، ییٚمِس کَرو یِتھ پٲٹھۍ، ہُمِس کَرو یِتھ پٲٹھۍ۔ سُہ چھُنہٕ یَتھ منٛز آمُت کینٛہہ۔ یَتھ منٛز چھُ کُنٮ۪ر۔ اَکھ، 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 اَکھ۔ أکسٕے سۭتۍ چھُ روزُن۔ 10 کھرٛاوَن پٮ۪ٹھ چھُنہٕ کھۄر تھاوُن کینٛہہ۔ أکسٕے سۭتۍ چھُ روزُن۔ أمۍ سٕے خۄداوندِ کریٖمَس سۭتۍ چھُ روزُن۔ أمۍ سُنٛد یہِ کاینات چھِ وٕچھِنۍ۔ أمۍ کِتھ پٲٹھۍ چھِ بنٲومٕژ یہِ کاینات۔ ییٚلہِ یہِ کایناتَس سَنہِ، أمِس تَرِ پانَے فِکرِ کُنٮ۪ر کیٛاہ گوٚو۔ ہاں۔ یہِ چھِ گۄڈٕنِچی کِتاب عشق تہٕ مُشک۔ یہِ چھِ دوٚیِم کِتاب عشقِ تب۔ یہِ چھِ ترٛیٚیِم کِتاب شمع تہٕ پونٛپُر۔ آ، یَس تہِ کٲنٛسہِ حاجت آسہِ یا کٲنٛسہِ شوق گژھِ، بہٕ پَرٕ ہا یہِ یا بہٕ وٕچھٕ ہا یہِ، تِم یِن یوٗرۍ سون گَرٕ تہٕ یَتھ منٛز چھُ فون نمبر لٔگِتھ۔ تِم کَرَن فون۔ یَتھ ایڈرَس دیٖتو اَسہِ یَتھ جایہِ ہُنٛد حض۔ یہِ چھُ کنگن، وانی محلہ۔ ڈسٹرکٹ چھُ یِوان یہِ گاندربل، غلام محی الدین شیخ۔ آ، ییٚمہِ ساتہٕ یِم یوٚتَن واتَن، ییٚتہِ آسہِ عادل صٲب، سُہ ہیٚکہِ یِمَن یِم کِتاب دِتھ۔ آ، دِتھ۔ وَنان، اگر یَتھ منٛز کینٛہہ غلط آسہِ گوٚمُت یا وَژھ کھۄر پَژھ کھۄر آسہِ گوٚمُت، تَتھ گژھِ دِنۍ معٲفی، کیٛازِ بہٕ چھُس اَن پَڑھ۔ مےٚ چھُنہٕ پوٚرمُت ووٚرمُت کِہیٖنۍ۔ تَمہِ خٲطرٕ چھُس بہٕ معٲفی منٛگان کٲنٛسہِ، اگر مےٚ اَتھ منٛز کینٛہہ گڑبڑ وڑبڑ آسہِ گوٚمُت۔ باقٕے تِم تہِ روٗزِن باسلامت، اَسہِ تہِ تھٲیِن خۄداے باسلامت۔ الحمدللہ رب العالمین تہٕ آمین۔